والحمد لله، الله ولا إله إلا الله، الله يا الله، والله أكبر. أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. اللهم عجل لوليك الفرج والعافية والنصر، واجعلنا من خير أعوانه وأنصاره والمستشهدين بين يديه. اللهم صل على محمد وآل محمد. سون موضوع چھُ، سون گفتگو چھُ نُمن بابرکت ایامن منٛز، یِم زن تہٕ ماہِ مبارک رمضانٕکۍ ایام چھِ، دعائے مکارم الاخلاق، یُس زن تہٕ امام زین العابدین علیہ السلام صحیفہ سجادیس منٛز، یۄس زن تہٕ معرفتٕچ اکھ خزانٕچ اکھ کتاب چھِ۔ امام زین العابدین سٕنٛزِ امہِ صحیفہ سجادُک 20ہِم دعا۔ امام زین العابدین فرماوان، اللهم صل على محمد وآل محمد، وبلغ بإيماني أكمل الإيمان، واجعل يقيني أفضل اليقين، وانتهي بنيتي إلى أحسن النيات، وبعملي إلى أحسن الأعمال۔ امام زین العابدین چھِ اتھ دعائے مکارم الاخلاقس منٛز، ییٚمِچ أسۍ توضیح تہٕ تفسیٖر کرو نُمن ماہِ مبارک رمضان کٮ۪ن دۄہن منٛز بیان۔ امہِ برونٛہہ کہِ امامس، یُس زن تہٕ پروردگار عالمس طلب منگان چھِ، خدایا میون ایمان کر ایمان کامل عطا، میون یقین بناو بہترین یقین، میٲنۍ نیت بناو نیک نیت تہٕ میٲنۍ اعمال بناو بہترین اعمال۔ امہِ برونٛہہ کہِ دعائے مکارم الاخلاق کرو أسۍ توضیح تہٕ تفسیٖر پیش۔ أسۍ کرو دعاہٕچ اہمیت تہٕ معنی بیان، دعاہٕکۍ آداب تہٕ شرائط بیان۔ دعا گوٚو کیٛاہ؟ دعاہُک معنی چھُ خدایس کانٛہہ چیٖز طلب کرُن، پنٕنۍ حاجات خدایس منگٕنۍ، اتھ چھِ ونان دعا۔ یعنی دعا سۭتۍ چھِ أسۍ خداوند کریم پانس کُن متوجہ کران۔ یعنی یِتھ پٲٹھۍ زن دعاہُک معنس منٛز تہِ چھُ آمُت، کانٛہہ پننہِ آلوٕ سۭتۍ، پننہِ کلام سۭتۍ پانس کُن متوجہ کرُن چھُ دعاہُک معنی۔ بس پننیو حاجاتو منگنہٕ کہِ وسیلہٕ چھِ أسۍ خدا پانس کُن متوجہ کران۔ در واقع چھِنہٕ أسۍ خدا پانس کُن متوجہ کران، در واقع چھِ أسی خدایس کُن متوجہ گژھان دعا کہِ وسیلہٕ سۭتۍ۔ مگر یہِ دعا سمجھنہٕ خٲطرٕ تہٕ دعا سۭتۍ سۭتۍ یِم أسۍ باقٕے الفاظ تہٕ کلمات چھِ، مثلاً مناجات چھِ بیٛاکھ لفظ یُس أسۍ دۄہراوان چھِ، مناجات امیر المومنین، نُمنٕے ایامن منٛز، ماہِ مبارک رمضان کٮ۪ن دۄہن منٛز۔ دعا گوٚو کیٛاہ تہٕ مناجات گوٚو کیٛاہ؟ مناجات چھِ نجوا نِش، نجوُک معنی گوٚو وارٕ وارٕ کنس تل کٲنٛسہِ کانٛہہ کتھ ونٕنۍ یُتھ نہٕ بیٛاکھ نفر بوزِ کِہیٖنۍ، اتھ چھِ ونان نجوا۔ مناجات یعنی پنٕنۍ راز پروردگار عالمس باوٕنۍ، اتھ چھِ ونان مناجات۔ دعا یعنی پنٕنۍ حاجات، پنٕنۍ نیاز، پنٕنۍ ضروٗریات خدایس منگٕنۍ۔ یہِ چھِ فرق دعاہس تہٕ مناجاتس۔ دعاہٕچ اہمیت کیٛاہ چھِ؟ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، انبیاء کرامو تہِ چھِ پننہِ زندگی منٛز پروردگار عالمس برونٛہہ کنہِ دعا منٛگمُت، پنٕنۍ حاجات منٛگمٕتۍ۔ یِتھ پٲٹھۍ زن تہٕ حضرت زکریا تتھ وٲنٛسہِ منٛز ییٚلہِ سُہ بُڈٕ اوس، بُڈاپس منٛز اوس، پروردگار عالمس چھُ فرزند منٛگان۔ یِتھ پٲٹھۍ حضرت موسیٰ فرعونس مقابل خدایس یہِ چھُ منٛگان، خدایا، میون سیٖنہٕ کر وسیع اور میٲنِس کلامس منٛز کر سُہ لطافت، سُہ میچھر عطا، یُتھ یِم میون کلام سمجھن تہٕ بوزن۔ بس انبیاء تہِ چھِ دعا منٛگمٕتۍ۔ انبیاء پتہٕ اولیاء، پیغمبر اکرم، یُس زن تہٕ وِزِ وِزِ دعا اوس پروردگار عالمس برونٛہہ کنہِ منٛگان، رٲژ سٕنٛزِ رٲژ منٛز، تتھ صحراہس منٛز، تِمن شبن منٛز اوس پروردگار عالمس برونٛہہ کنہِ دعا تہٕ مناجات آسان کران۔ بس دعاہٕکۍ شرائط کیٛاہ گٔے، دعاہٕکۍ آداب چھِ کیٛاہ؟ دعاہُک گۄڈٕنیُکُے ادب چھُ یہِ کہِ انسان گژھِ با طہارت آسُن، با وضو آسُن۔ دوٚیِم ادب چھُ دعاہُک یہِ کہِ ییٚمِس برونٛہہ کنہِ أسۍ کھڑا چھِ گژھان، ییٚمِس أسۍ پنٕنۍ حاجات منٛگان چھِ، أمۍ سٕنٛز گژھِ اَسہِ پہچان آسٕنۍ، أمۍ سٕنٛز گژھِ اَسہِ شناخت آسٕنۍ۔ امام صادق علیہ السلام چھُ اَکہِ دۄہ اکھ شخص اکھ پرژھان، مولا، بہٕ چھُس دعا منٛگان، بہٕ چھُس وِزِ وِزِ دعا خدایس برونٛہہ کنہِ حاجات پنٕنۍ منٛگان، مگر مےٚ ؤنۍ تو، سٲنۍ یِم دعا کیٛازِ چھِنہٕ قبوٗل گژھان؟ امام علیہ السلام چھِ أمِس فرماوان، تُہۍ چھِو تٔمِس منٛگان یُس نہٕ تُہۍ زانان چھِوُن کِہیٖنۍ، یُس نہٕ تُہۍ پہچانان چھِوُن کِہیٖنۍ۔ یعنی تُہۍ یہِ سمجھِتھ، یہِ زٲنِتھ مٔنٛگِو تُہۍ دعا کہِ سُہ چھُ سمیع، سُہ چھُ علیم، سُہ چھُ غفور، سُہ چھُ رحمان، سُہ چھُ رحیم۔ تُہۍ وٕچھِو، امام ییٚلہِ أمِس یہِ جواب چھُ دِوان، یعنی یہِ سمجھِتھ تہٕ یہِ زٲنِتھ گژھو أسۍ دعا منٛگٕنۍ کہِ خدا چھُ سون دعا بوزان، سُہ چھُ سمیع۔ خدا چھُ سٲنۍ حاجات زانان، سُہ چھُ علیم۔ خدا چھُ رحمان، سُہ چھُ سخ واریاہ بوٚڑ مہربان اَسہِ پٮ۪ٹھ، سُہ چھُ بخشن وول، غفور چھُ، سُہ چھُ سانٮ۪ن دعان جواب دِوان۔ اور دعا چھُ در واقع خدایس تہٕ بندس درمیان رٲبطہٕ بڑاونُک وسیٖلہٕ۔ دعا چھُ رٮ۪وایتن منٛز آمُت وننہٕ، الدعاء مخ العبادة، دعا ہسا چھِ عبادتٕچ گوٗر۔ تُہۍ وٕچھِو، اگر گوٗر آسہِ نہٕ، ییٚمہِ ساتہٕ أسۍ اکھ مٮ۪وٕ یَتھ چھِلکہٕ چھِ آسان پٮ۪ٹھٕ تُلان چھِ، سُہ چھِلکہٕ چھُنہٕ کِہیٖنۍ آسان، مگر یُس تَمِچ قۭمَتھ تہٕ اہمیت چھِ تھاوان، سُہ چھُ سُہ گوٗر آسان تَمہِ چیٖزٕچ۔ یِتھَے پٲٹھۍ چھِ دعا چھِ سُہ عبادتٕچ گوٗر، یعنی در واقع عبادت سۭتی چھِ، دعا سۭتی چھِ عبادتس بجر۔ اور یِتھ پٲٹھۍ أسۍ وٕچھان تہِ چھِ دعاہس مُتعلقٕے امام اَسہِ بعض یِتھ پٲٹھۍ تلقیٖن کران کہِ دعا چھِ اِنسانَس تیٖژاہ ضروٗرت، یِتھ پٲٹھۍ آبٕچ تہٕ غذہٕچ اِنسانَس چھِ ضروٗرت۔ دعا چھِ اِنسانَس معنوی رٲبطہٕ بڑاونُک وسیٖلہٕ۔ دعا چھِ اِنسانَس تہٕ خدایَس منٛز گُفتگوٗک وسیٖلہٕ۔ وۄنۍ دَپہِ کانٛہہ اِنسان، أسۍ کَرو پنٛنِس پانَس سوال، أسۍ کِتھ پٲٹھۍ چھِ یہِ گُفتگوٗ پروردگارِ عالمَس سۭتۍ کران؟ تِکیٛازِ خدایَن چھُ اَسہِ منٛز اَکھ سُہ وسیٖلہٕ ترٛوومُت، یُس روح چھُ، یۄس حقیٖقت چھِ اِنسان سٕنٛز۔ أسۍ چھِ دُنیہکِس یَتھ ظٲہِرَس کُن گژھو نہٕ أسۍ زیادٕ گژھٕنۍ کِہیٖنۍ۔ یُس زَن تہٕ حقیٖقت اِنسان چھُ، سُہ چھُ روح۔ دعا چھُ روحٲنی رٲبطہٕ بڑاونُک وسیٖلہٕ۔ ماہِ رمضان چھِ یِمن دۄہن، یِم دۄہ چھِ بابرکتٕکۍ دۄہ، یِم چھِ روحانی تربیتٕکۍ ایام، اور یِمن دۄہن منٛز ہٮ۪کو أسۍ روحانی رٲبطہٕ زیادٕ پننِس پروردگارِ عالمس سۭتۍ بڑٲیِتھ۔ اور یتھ زن تہٕ دعایہِ ابو حمزہ ثمالی، دعایہِ مکارم الاخلاق، دعایہِ کمیل، دعایہِ ندبہ اور باقٕے شبِ قدرن منٛز یِم دعا چھِ۔ پس دعاوٕچ اہمیت چھِ یِہوٚے کہِ انبیاہو کٔر دعا۔ دعاوٕچ اہمیت چھِ یہِ کہِ خدا چھُ، پروردگارِ عالم چھُ قرآنس منٛز پانہٕ اَسہِ یہِ فرماوان، وقال ربكم ادعوني أستجب لكم۔ اے تُہۍ مٔنٛگِو مےٚ کہِ بہٕ کرو تۄہہِ قبوٗل۔ پس دعا چھُ حتماً قبوٗل گژھان۔ پس دعا چھُ روحانی پرواز۔ دعا چھِ اِنسان سٕنٛز پنٕنۍ فقیٖری ژلراونُک وسیٖلہٕ۔ فقیٖری چھِ مُختٔلِف۔ اِنسانس چھِ دُنیٲوی فقیٖری، مٲدی فقیٖری، ظٲہری فقیٖری، بیٛاکھ چھِ معنوی فقیٖری۔ اگر اِنسانس دُنیٲوی فقیٖری ژلہِ، مال و دولت بنٮ۪س، مگر معنوی فقیٖری آسٮ۪س، معنوی نیاز مندی آسٮ۪س، یہِ اِنسان چھِ ہُمن معاملن منٛز تہِ فقیٖر آسان۔ معنوی فقیٖری کیٛاہ گوٚو؟ یعنی اِنسانس آسہِ روح فقیٖر، اِنسان سُنٛد ذہن آسہِ فقیٖر، اِنسان سٕنٛز حقیٖقت آسہِ فقیٖر۔ پس دعا چھُ معنوی فقیٖری ژلراونُک وسیٖلہٕ۔ مٲدی فقیٖری چھِ أسۍ رۄپیہِ تہٕ دولتہٕ سۭتۍ ژلراوان، مگر معنوی فقیٖری چھِ أسۍ دعا سۭتۍ ژلراوان۔ اور معنوی فقیٖری کٔمِس برونٛہہ کنہِ چھِ أسۍ ژلراوان، کٔمِس برونٛہہ کنہِ چھِ أسۍ کھڑا گژھان؟ سُہ یُس نہٕ کٲنٛسہِ محتاج چھُ کِہیٖنۍ، یُس بے نیاز چھُ، یُس پروردگارِ عالم چھُ، یُس ارحم الراحمین، یُس رحمان چھُ، یُس رحیٖم چھُ، یُس غفوٗر چھُ، یُس نہٕ کٲنٛسہِ محتاج چھُ، ییٚمہِ سٕنٛدۍ سٲری محتاج چھِ۔ بس وۄنۍ یِمو أسۍ یَتھ بخشس کُن، یَتھ حصس کُن کہِ امام زین العابدین دعایہِ مکارم الاخلاقس منٛز کم کم صفات چھِ پروردگارِ عالمس طلب کران، کم کم صفات چھِ انسانس منٛگان۔ اور اگر أسۍ اتھ دعایہِ مکارم الاخلاقس کُن توجہ کرو، واقعاً چھُ اکھ بوٚڑ بارٕ خزانہٕ اسہِ برونٛہہ کنہِ۔ دعایہِ مکارم الاخلاق چھِ انسان سٲزی ہُنٛد دعا، دعایہِ مکارم الاخلاق چھِ معاشرٕ سٲزی ہُنٛد اکھ دعا۔ وٕنکٮ۪ن کِس زمانس منٛز یُس ساروی کھۄتہٕ زیادٕ مُشکِل اَسہِ چھُ، سُہ گوٚو یہِ کہِ دُنیا گوٚو علمی طور پیش رفت، دُنیاہَس گٔے علمی طور ترقی، مگر اخلٲقی طور گوٚو دُنیا واریاہ پتھ، اِنسان گوٚو واریاہ پتھ۔ اگر اِنسانَس دُنیاہَس منٛز حقیٖقی اثر چھُ ترٛاوُن، تیٚلہِ پَزِ تٔمِس اخلاقیاتَن منٛز ترقی کَرٕنۍ، تٔمِس پَزِ خُلقہٕ خوٗ منٛز، تٔمِس پَزِ نیک اخلاق پانَس منٛز پٲدٕ کَرٕنۍ۔ یِتھ پٲٹھۍ زَن تہٕ وٕنکٮ۪ن کِس دُنیاہَس منٛز أسۍ وٕچھان چھِ، دُنیہکٮ۪ن سیاست مدارن منٛز تہِ، دُنیہکٮ۪ن اِنسانن منٛز تہِ ساروی کھۄتہٕ بوٚڑ مُشکِل اخلاق نِش چھِ خٲلی۔ پس اگر أسۍ یِمو یَتھ دعاوَس کُن، یُس زَن تہٕ دعایہِ مکارم الاخلاق چھِ، امام زین العابدین تہِ اَنوُن وسیٖلہٕ اور یِم ایام ماہِ مبارک رمضانٕکۍ ایام تہِ اَنوکھ وسیٖلہٕ، پروردگارِ عالمس برونٛہہ کنہِ گژھو کھڑا، پنٕنۍ فقیٖری کرو بیان پروردگارِ عالمس اور تٔمِس منٛگو یِم نیک خصلت، یِم نیک صفات، یہِ نیک کردار۔ اور وۄنۍ یِمو أسۍ دوٚیمٮ۪ن بحثن منٛز، باقین بحثن منٛز دعایہِ مکارم الاخلاق، مگر پروردگارِ عالمس منٛگو، خدایا، نہٕ مےٚ ماہِ مبارک رمضان کٮ۪ن دۄہ کہِ واسطہٕ کر اسہِ نیک اخلاق عطا۔